السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ کہِ تُہۍ سٲری ٲسِو بخیر و عافیت سان۔ خۄداے تھٲیِن مےٚ تہِ سلامت، بیٚیہِ تۄہہِ سارنٕے دوستن سلامت۔ أزیُک ویڈیو چھُ، یہِ چھُ رُت ویڈیو، یہِ چھُ اکھ میسیج اکھ۔ یہِ چھُ ویڈیو مولانا بلال احمد کمار صٲبُن۔ یِم چھِ اتھ منٛز فرماوان کہِ أزکِس جوانس چھُ سُہ جِن ژامُت یُس نہٕ پیٖرس نِش چھُنہٕ نیران کینٛہہ۔ أسۍ وٕچھو وۄنۍ یہِ جِن کُس چھُ۔ لیکن ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش کہِ یہِ سٲنۍ چینل، اتھ چھُ ناو صوت الحق، یہِ کٔرِو ضروٗر سبسکرائب، بیٚیہِ کٔرِو یہِ باقین تام شیئر۔ تہٕ أسۍ وٕچھو یہِ ویڈیو مولانا بلال احمد کمار صٲبُن، یِم کیٛاہ چھِ اتھ ویڈیوس منٛز فرماوان۔ یہِ چھِ اکھ رٕژ میسیج اکھ، تُہۍ تہِ وٕچھِو یہِ ویڈیو۔ چھُ بریک اپ گوٚمُت، سُہ چھُ تمہِ رنگہٕ پریشان۔ کٲنٛسہِ چھُ دھوکہٕ لوٚگمُت تہٕ أمۍ لوگ پاگل پن، لوگُن ڈاب۔ چھُ گہے وتہِ پٮ۪ٹھ پٮ۪وان، مول دپان، "أمِس چھُ جِن ژامُت۔" مےٚ دوٚپ، "أمِس چھُ بوٚڑ جِن ژامُت، سُہ نیرِ نہٕ یِتھ پٲٹھۍ، سُہ نیرِ نہٕ یِتھ پٲٹھۍ۔" بابا، سُہ کِتھ پٲٹھۍ نیرِ؟ دوٚپمَس، "ژٕ کر أمِس نکاح تہٕ جِن ژلہِ پانے۔ ژٕ کر أمِس خاندر تہٕ جِن ژلہِ پانے۔ یہِ چھُ دیوانہٕ گوٚمُت، یہِ چھُ پاگل گوٚمُت، یہِ چھُ باورٕ گوٚمُت۔ اَڑیو لٲگۍ کن ژَمٕنۍ، اَڑیو لٲگۍ کن ژَمٕنۍ، اَڑیو لاجہِ نرِ ژَٹنہِ، اَڑیو لٲگۍ کیٛاہ تام ہَٹٮ۪ن گُدٲمۍ وَلٕنۍ۔ ییٖژاہ موٚٹ وٕچھِم رَس أکِس جوانس گٔنڈِتھ۔ لوفر، خدا کی قسم، ہتا لوفر تی کیٛاہ گٔے پتہ؟ لوفر کیا کٔرٕکھ حد پار، لوفر کیا کٔرٕکھ حد پار۔ نو نو وقتہٕ کیو جوانو، یا چھُ دور چلان بڑٕ خطرناک۔ وٕچھو تُہۍ میانیو عزیٖزو، أزکِس جوانس یہِ کُس جِن چھُ آسان ژامُت؟ أمِس چھُ سُہ جِن آسان ژامُت، ییٚلہِ سڑکن پٮ۪ٹھ چھُ آسان پکان، یہِ چھُ پانے پٮ۪وان، أمِس چھَنہٕ پَیی پتہٕ آسان بہٕ کتہِ چھُس تہٕ بہٕ کپٲرۍ آسہٕ۔ یی چھُ فرمان مولانا بلال احمد کمار صٲب، یِم چھِ رٕژ میسیج دِوان اَسہِ۔ لیکن أزکِس وقتس منٛز ییٚلہِ أسۍ یہِ وٕچھان چھِ، یہِ چھُ عام وٕنکٮ۪ن۔ سارنٕے چھُ یہِ جِن ژامُت، یہِ مولانا بلال احمد کمار صٲبو فرموو۔ مگر أسۍ چھِ اتھ، یِم عٲلِم، یِم چھِ فرماوان بالکل حق، لیکن أسۍ چھِنہٕ یہِ ماننہٕ خٲطرٕ تیارٕے۔ یِم چھِ رٕژ میسیج دِوان لُکن، لیکن أسۍ چھِنہٕ یہِ ماننٕے۔ وٕچھِو تُہۍ بیٚیہِ ہن ویڈیو، مولانا بلال کمار صٲب کیٛاہ چھُ فرماوان۔ یا چھُ مُصیبتُک دور چلان، یا چھُ بے حیٲیی ہُنٛد دور چلان، یا چھُ بے راہ روی ہُنٛد دور چلان۔ آ میانہِ جوان، میٲنۍ نبیَن فرمو، ییٚلہِ میٲنۍ اُمت لعنتہٕ کِس لفظس سۭتۍ کیٛاہ کران؟ محبت کران، محبت۔ ییٚلہِ یِم اتھ لفظس سۭتۍ محبت کران، زٲنۍ زیو، یہِ آسہِ میانہِ اُمتُک مُصیبت۔ وتہِ پکوُن تہٕ ؤژھِنۍ۔ کنڈکٹر کھوٚت، کنڈکٹر، "ہے پکھ سا، ہے ؤژھِنۍ لعنت۔" پکان، پکان۔ جوان چھُ، کٔمۍ سۭتۍ تٔمِس لعنتی یس۔ یعنی یہِ لفظ چھُ أکِس انسانس وۄنۍ تقیہ کلام بنیومُت۔ أمِس چھُ باسان یہِ سہل لفظ۔ مگر میٲنۍ نبیَن فرمو، لعنتان مہٕ کٔرِو اکھ۔ لعنتان مہٕ کٔرِو اکھ أکِس۔ یہِ واتنایو مُصیبتس۔ ماجن بیٚنٮ۪ن چھُ کلام خۄش لگان کرُن۔ یہِ کلام چھُ تِمن کیٛاہ؟ خۄش کرُن۔ تِمو چھُ اتھ منٛز ڈپلوما کوٚرمُت، اتھ کلامس منٛز۔ تو وقتہٕ کیو میانیو جوانو کۄس چیٖز گٔے؟ وٕچھو تُہۍ میانیو عزیٖزو، مولانا بلال احمد کمار صٲب، یِم چھِ حضور علیہ الصلوۃ والسلامن ہُنٛد یُس پیغام اوس، سُہ چھُ واتناوان یِم اَسہِ تام۔ لیکن أسۍ چھِنہٕ یہِ رٹنہٕ خٲطرٕ تیارٕے۔ تۄہہِ وٕچھِو پانے کہِ مولانا بلال احمد کمار صٲب، یِم کیٛاہ چھِ فرماوان؟ ییٚلہِ أکِس اِنسانَس سُہ جِن چھُ آسان، یہِ چھو تۄہہِ پَیی یہِ کُس جِن چھُ۔ أمِس چھَنہٕ پَتہٕ بِچٲرِس پَیی آسان۔ یہِ جِن چھُنہٕ پَتہٕ پیٖرَن تہِ نیران۔ آ، البتہ اَتھ چھُ پَتہٕ اَکھ چیٖز آسان علاج، سُہ گوٚو أمِس نِکاح کَرُن۔ یہِ جِن چھُ پَتہٕ پانے ژَلان۔ لیکن میانیو دوستو، یِم عٲلِم وُنِس تام چھِ گُزریمٕتۍ تہِ یا وٕنکٮ۪ن تہِ چھِ دورِ حاضرس منٛز، یِم تہِ چھِ حضور علیہ الصلوۃ والسلامن ہُنٛد پیغامٕے واتناوان اَسہِ تام، لیکن أسۍ چھِنہٕ یہِ پیغام رٹنہٕ خٲطرٕ تیارٕے، أسۍ چھِنہٕ بالکل ماننٕے۔ یی چھِ فرماوان مولانا بلال احمد کمار صٲب تہِ۔ اور دوستو، أزیُک ویڈیو گوٚو یُتُے۔ تہٕ وۄنۍ چھِ اکھ گُزٲرِش کہِ یہِ وَنہٕ بہٕ واریاہہِ لٹہِ، تُہۍ کٔرِو وۄنۍ یہِ ضروٗر سٲنۍ چینل سبسکرائب، اور اگر یہِ ویڈیو خۄش لوٚگوٕ تہٕ یہِ کٔرِو باقین تام شیئر۔ باقٕے۔